خير ناصر ومعين۔ اللهم صل على محمد وآل محمد وعجل فرجهم۔ رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي۔ خداوندِ متعال سُنٛد شُکُر چھُ کہِ أسۍ دِتِن تِمو منٛز قرار یِم پننٮ۪ن صالح اسلافن، علماءن، فضلان پننہِ یتھ زندگی منٛز تہٕ تِہنٛدِ ییٚمہِ دُنیا گژھنہٕ پتہٕ یاد کران چھِ، فقط امہِ خٲطرٕ کہِ سانہِ خٲطرٕ بنہِ یہِ اکھ زادِ راہ، فقط امہِ خٲطرٕ کہِ یِمو یۄس اسہِ پٮ۪ٹھ محنت کٔرمٕژ چھِ یا یِمو اسہِ نعمت عطا کٔرمٕژ چھِ، تتھ گژھو أسۍ اصل پٲٹھۍ شُکر ادا کرُن۔ تہٕ انشاءاللہ أسۍ آسو ییٚتھۍ آیہِ شریٖفہٕ کِس تناظرس منٛز کہِ لئن شکرتم لأزیدنکم۔ انشاءاللہ یوٗتاہ أسۍ شُکر کرو خداوندِ متعال سُنٛد یِمن نعمتن پٮ۪ٹھ، تیوٗت کرِ خداوندِ متعال اسہِ یِم نعمتہٕ زیادٕ عطا۔ یہِ مجلس بمناسبت کٲشِر پٲٹھۍ أسۍ وَنان چھِ وہرٕ وٲر آغہٕ صٲبٕنۍ، تَتھ مُناسبتَس پٮ۪ٹھ یُتھ یہِ مجلس گٔے، اَمیُک سَنٛز کَرَن وٲلۍ یِم تہِ ییٚمہِ تنظیٖمٕکۍ اراکیٖن چھِ، بہٕ چھُس تُہُنٛد گۄڈٕنٮ۪تھٕے شُکُر گُزار، خصوٗصاً اَمہِ ضلعہٕ بڈگام کٮ۪ن ہُنٛد، تہٕ علی الخصوٗص یِمو یَتھ بڈگٲمِس منٛز اَمیُک سَنٛز کوٚر۔ خداوندِ متعال کٔرِن تِمن اجرِ دارین عطا۔ یِتھ کٔنۍ ییٚتنَس میٲنۍ عزیٖز نثار صٲبَن تہِ ٲخرَس یہِ قولِ امیر المؤمنین علیہ الصلوۃ والسلام تۄہہِ برونٛٹھ کَنہِ ترٛوو، العالم حی ان کان میتا۔ یہِ عٲلِم یُس چھُ، أمِس چھِ اَکھ خصوٗصیت، سۄ چھَس یہِ کہِ یہِ چھُ روزان زِندٕ ہمیشہِ، ییٚلہِ کہِ ظٲہِرَن چھُ آسان یہِ، اگر یہِ موٗدمُت تہِ آسہِ۔ تہٕ یہِ زِندٕ کُس چھُ أمِس تھاوان؟ یہِ علم گۄڈٕنٮ۪تھ، پَتہٕ یہِ علمُک ورتاو، یُس یہِ ورتاوان پننہِ زندگی منٛز چھُ، یُس أمِس گاش علم دِوان چھُ، یِم غفلتٕکۍ پردٕ یِم أمِس تُلان چھُ۔ پَتہٕ چھُ یہِ سمجھان، میٲنۍ ذمہٕ دٲری کیٛاہ چھِ یَتھ دُنیاہَس منٛز، یُس أمِس خداوندِ متعالن ظٲہری حیات دِژ، بہٕ کِتھ کٔنۍ ہٮ۪کہٕ یہِ بہتریٖن پٲٹھۍ گُزٲرِتھ۔ تہٕ یہِ چھُ یہِ خدمتِ خلق اللہَس منٛز، خداوندِ متعال سٕنٛدِس مخلوٗقاتن ہٕنٛز خدمتس منٛز، اَتھ علمس خدمت کٔرِتھ لُکن یہِ نوٗر واتناوان تہٕ گاشراوان۔ تہٕ یِم چیٖز چھِ ہمیشہِ یِمن لُکن منٛز پتہٕ موجوٗد روزان۔ أمۍ سٕنٛدۍ یِم افکار، أمۍ سٕنٛز یِم کامہِ، یِم چھِ روزان زِندٕ۔ تہٕ ییٖتِس کالس یہِ کاینات چھِ، یہِ اِنسان، یہِ عٲلِم تہِ چھُ یِہنٛدٮ۪ن ذہنن منٛز، پننٮ۪ن کارن منٛز ہمیشہِ زِندٕ روزان۔ امیر المومنین علیہ الصلوۃ والسلام چھِ اَتھ دوٚیمِس بندس منٛز یہِ تہِ فرماوان، الجاہل میت ان کان حیا۔ یُس یہِ جٲہِل چھُ، ییٚمۍ نہٕ یہِ علمُک نوٗر حٲصِل کوٚرمُت، ییٚمِس نہٕ معرفت چھِ، ییٚمِس نہٕ یہِ شعوٗر چھُ، ییٚمِس نہٕ یہِ اِنسٲنی فِکِر چھِ، سُہ چھُ مُردٕ، اگر سُہ ظٲہِرَن زِندٕ تہِ آسہِ، چوٗنٛکہِ تٔمۍ سٕنٛدِ دٔسۍ چھُنہٕ یِوان خٲر کینٛہہ، تٔمۍ سٕنٛدِ دٔسۍ چھُ شرٕے یِوان۔ سُہ کیٛازِ؟ چوٗنٛکہِ تٔمِس چھِ تِم حجاب آسان تِتھَے کٔنۍ، تٔمِس چھُ سُہ اَنہِ گوٚٹ آسان تہِ، تٔمِس چھُنہٕ تَران فِکرِ کہِ یۄس خۄداوندِ مُتعالن تٔمِس یہِ زِندگی دِژ، حیات دِژنَس، یہِ کَتھ وَتہِ منٛز گوٚژھُس بہٕ خرٕچ کَرُن۔ لہذا ییٚلہِ نہٕ تٔمۍ سُنٛد فٲیدَے ووت، سُہ آسُن نہ آسُن چھِ ہِشی کَتھا۔ خوب، ییٚتنَس کَرٕ بہٕ یہِ عرض کہِ یہِ علماء فرماوان چھِ، علم چھُنہٕ سُہ یُس أسۍ سکوٗلن تہٕ ژاٹہٕ ہالن منٛز حٲصِل کران چھِ۔ بعضی ہٮ۪کن اَتھ پٮ۪ٹھ سوٗنٛچِتھ، ہے، تیٚلہِ چھِ زِندٕ فقط تِمے یِمو کِتابہٕ پَرِمَژٕ چھِ۔ خۄدا تھٲینو محفوٗظ پٔرمٕتٮ۪ن لیکھمٕتٮ۪ن جٲہِلن نِش۔ تِم چھِ ہُمو یِمو نہٕ ظٲہِرن کِتاب پَرِمَژٕ چھِ، تِم چھِ تِہنٛدِ کھۄتہٕ خطرناک آسان۔ یہِ چھُ دراصل سُہ خۄدایَن یُس معرفتُک نوٗر عطا آسان کوٚرمُت چھُ۔ یہِ چھُ کٲنٛسہِ کِتابو سۭتۍ میلان، کٲنٛسہِ یِتھٮ۪ن بُزرگن ہٕنٛزِ صحبت منٛز میلان، کٲنٛسہِ فِکرِ سۭتۍ میلان، ریاضت کرنہٕ سۭتۍ میلان، کٲنٛسہِ چھُ سکوٗل گژھنہٕ سۭتۍ میلان، کٲنٛسہِ چھُ کُنہِ صحبت سۭتۍ تہِ خۄداوندِ مُتعال یہِ عطا کران۔ یُس تہِ کانٛہہ زانان کانٛہہ چیٖز آسہِ، تٔمِس چھِ أسۍ وَنان، یہِ ہسا گوٚو عٲلِم۔ تہٕ وۄنۍ چھُ تٔمِس یہِ علم آسان ورتاوُن۔ بعضی چھِ علم ٲسِتھ تِژھ کٲم کران، یۄس نہٕ تِمن علم اجازت دِوان چھُ کینٛہہ۔ یِم چھِ آسان جٲہِلَس کھۄتہٕ بدتر۔ اگر أمِس عٲلمَس پَنٕنۍ ذِمہٕ دٲری پرزناوٕنۍ تَگہِ تہٕ خۄداوندِ مُتعالن شُجاعت آسٮ۪س دِژمٕژ، تیٚلہِ چھُ یِم علمی کامہِ یِم ذہنَس منٛز چھِ آسان، یہِ چھُ یہِ پَتہٕ مٲدانَس منٛز عملاوان۔ خب، أمسٕے آغہٕ صٲبَس مرحوٗمَس نِش چھُ مےٚ بوٗزمُت کہِ نجف اشرفَس منٛز ٲسۍ واریاہ مُجتہِد، ہمیشہِ، آز تہِ چھِ، تَمہِ ساتہٕ تہِ ٲسۍ آسان۔ وۄنۍ أسۍ چھِکھ زانان کَم کینٛژھا یِمَن وَنان چھِ، یِم ہسا گٔے مرجع، یِمَن ہٕنٛز چھو تۄہہِ تقلیٖد کَرٕنۍ۔ باقٕے یِم چھِ، تِم زانوکھ نہٕ أسۍ کِہیٖنۍ۔ تِم ٲسۍ فرماوان کہِ واریاہَن مسلَن پٮ۪ٹھ ہسا اوس کُنہِ ساتہٕ بحث گژھان، چوٗنٛکہِ تِمَن اوس وۄتھُن بِہُن آیت اللہ العظمیٰ سید الحکیم رضوان اللہ تعالیٰ علیہ سۭتۍ۔ بٔڑۍ بارٕ مُجتہِد، یِہِنٛدۍ وٕنکٮ۪س تہِ مُقلد موجوٗد چھِ۔ یِمن بڑٮ۪ن بڑٮ۪ن شخصیتن سۭتۍ۔ پتہٕ ٲسۍ تِم کُنہِ ساتہٕ، ٲسۍ بیٚہوان، پتہٕ ٲسۍ کران تِمن سۭتۍ کتھ باتھ۔ تِم ٲسۍ ونان، واریاہ بحث تہٕ یا واریاہ علمی مسلہٕ ہسا چھِ تِم، یِم علماہن برونٛٹھ کنہِ واضح گژھان ٲسۍ، مگر فتویٰ ٲسۍ نہٕ ہٮ۪کان دِتھ کِہیٖنۍ۔ دپان ٲسۍ، اتھ گژھِ آسُن جُرت۔ کیازِ یہِ چھُ وٕنیُک تام مثلاً 100 ؤرِیَس پٮ۪ٹھ آمُت یی گژھان۔ وۄنۍ یہِ پھٕٹراوُن، اَتھ ہٮ۪کَن پَگاہ سوال تہِ ؤتھِتھ، اورٕ ہٮ۪کَن اعتراض تہِ گٔژھِتھ، ہے، اگر وٕنیُک تام یِم کَران ٲسۍ، تۄہہِ کیٛاہ کوٚروٕ؟ اَتھ گژھِ آسُن جُرأت۔ تہٕ ییٚمہِ ساتہٕ اہلِ کِتابَن ہُنٛد مسلہٕ ووت کہِ اہلِ کِتاب ہسا چھِ نجس، چوٗنٛکہِ سٲری ٲسۍ وَنان نجس۔ پَتہٕ ہسا، یہِ چھُ مےٚ آغہٕ صٲبَس نِش بوٗزمُت، پَتہٕ کوٚر اَسہِ اَکہِ لَٹہِ آیت اللہ العظمیٰ سید الخویی رضوان اللہ تعالیٰ علیہ، تِمو فرموو اَتھ بحثَس منٛز کہِ یِم چھِنہٕ ذاتاً نجس کِہیٖنۍ۔ دوٚپہَس، جناب، فتویٰ دِیِو۔ دوٚپُکھ، نہ، فتویٰ دِمہٕ نہٕ کینٛہہ۔ پَتہٕ آو آیت اللہ حکیم رضوان اللہ تعالیٰ، تِمو دیُت یہِ فتویٰ۔ علمَس گژھِ شجاعت تہِ آسٕنۍ۔ حتیٰ کہِ سید الخویی رضوان اللہ تعالیٰ علیہ شجاع نفر اوس نہٕ کینٛہہ، تِم ٲسۍ پننہِ وقتہٕ واریاہ بٔڑۍ، تِم ٲسۍ واریاہ بٔڑۍ چیٖز تِم کران یِم نہٕ توٚتام گٔمٕتۍ ٲسۍ کِہیٖنۍ۔ خب، کُنہِ ساتہٕ چھُ آسان یہِ اجماع، یِم چیٖز۔ یہِ عٲلِم اگر شجاع آسہِ، تیٚلہِ ہیٚکہِ کینٛہہ کٔرِتھ، اگر یہِ بُزدِل آسہِ، یہِ ہیٚکہِ نہٕ کِہیٖنۍ کٔرِتھ۔ یہِ چھُ ضروٗری۔ آغہٕ صٲبَس ٲس یہِ خٲصیت، علم اوسُس، شجاعت تہِ ٲسٕس۔ خب، کٲنٛسہِ ہٕنٛدِس علمَس سۭتۍ برابری یی یا نہ یی، تٔمِس چھُ وظیٖفہٕ، تٔمِس چھُ پنٛنِس علمَس پٮ۪ٹھ عمل کَرٕنۍ۔ ییٖتِس کالَس نہٕ بیٛاکھ تٔمِس علمی لحاظہٕ مطمئن کَرِ، ژٕ چھُکھ علمی دٔلیٖل یۄس چٲنۍ چھِ، سۄ چھِ غلط، تیٖتِس کالَس چھُ سُہ پنٛنہِ جایہِ صحیح۔ تہٕ یِم آغہٕ صٲبَس سۭتۍ ؤتھۍ مٕتۍ بِہِتھ مٕتۍ آسہِ، مےٚ چھَنہٕ اَتھ پٮ۪ٹھ بحث کَرُن کینٛہہ کہِ تِمَن ہُنٛد شجاعت کیٛاہ اوس۔ تِم ٲسۍ وَنان، یوٗتاہ مےٚ پوٚرمُت چھُ، تیٖتِس پٮ۪ٹھ چھُ مےٚ عبوٗر، تیٖتِس پٮ۪ٹھ چھُ مےٚ عبوٗر۔ مثلاً، تِمَن ٲسۍ پرٛژھان فقہی مسلہٕ، تِم ٲسۍ بالکل دِوان تَتھ اَصٕل پٲٹھۍ جواب۔ دَپان ٲسۍ، نہ، اَتھ کَتھ چھُ کھوژُن؟ گوٚو تہٕ گوٚو، گوٚو تہٕ أتھۍ سۭتۍ، اَتھ کَتھ چھُ تفریٖقٕے تُلُن؟ یَتھ پٮ۪ٹھ واریاہ ناراض تہِ گٔے۔ تِمَن اوس یہِ کہِ نہ، دیٖن کِس معاملَس منٛز چھُنہٕ کمپرومایز کَرُن کٲنٛسہِ سۭتۍ کینٛہہ۔ تہٕ اَتھ منٛز ٲسۍ تِم بَڑٕ شُجاع۔ تِمَن ژَلہٕ ہَن سٲری، تِمَن ٲس گرٛین کینٛہہ۔ کیٛازِ اَسہِ چھِ باقٕے واریاہ عٲلِم تِم تہِ وٕچھمٕتۍ، یِم اَتھ پٮ۪ٹھ ٹھانٛڈٕ تھاوان، دَپان، وۄنۍ روٗزِن دۄن ترٛٮ۪ن دۄہَن یِتھَے کٔنۍ، سہلٕے چھُ، وۄنۍ کیٛاہ گژھِ؟ وٕنکٮ۪س کُس طوٗفانا ووٚتھ؟ أمۍ شُجاعتَن کوٚر اَکھ چیٖز کٲم کہِ أمۍ دیُت اَکھ مُنفرد مقام آغہٕ صٲبَس۔ ولو چھُ کہِ تٔمۍ سٕنٛدِس عصرَس منٛز ٲسۍ تٔمۍ سٕنٛدِ کھۄتہٕ بٔڑۍ پٔرۍمٕتۍ لیکھمٕتۍ شخصیات موٗجوٗد، مگر کیٛازِ دیُتنَس؟ چوٗنٛکہِ سُہ اوس شُجاعانہٕ پٲٹھۍ قدم تُلان، تٔمِس ٲسۍ نہٕ یِم گرٛین پرٛین گژھان۔ بالآخر علمَس چھُ اَکھ صفت، یہِ چھُ اِنسانَس ییٚمہِ ساتہٕ پردٕ تُلنَس تھوٚد، اَمہِ پَتہٕ چھُنہٕ أمِس کھوژُن کینٛہہ، اَمہِ پَتہٕ چھُ أمِس اَتھِ آو، تَمہِ پَتہٕ چھَس تَتھ پٮ۪ٹھ کٲم کَرٕنۍ۔ یہِ ٲس اَکھ بٔڑ اَکھ صفت آغایہِ مرحوٗمَس۔ دوٚیِم اوسُس یہِ کہِ مُختٔلِف چیٖز یِم تۄہہِ ییٚتنَس جناب شیخ صٲبَن یِتھ کٔنۍ پنٛنِس اَتھ مُنفرد اندازَس منٛز بیان کوٚر، حقیٖقتاً، یعنی اَتھ چھُنہٕ شک کٕہٕنۍ کہِ اکھ مرحلہٕ، یِتھ کٔنۍ یِمو زندگی بیان کٔر نا، اکھ مرحلہٕ گوٚو لۄکچار، بیٛاکھ مرحلہٕ گوٚو ییٚلہِ تِم پران ٲسۍ، بیٛاکھ مرحلہٕ گوٚو بابہٕ صٲبَس سۭتۍ۔ خب، ییٚلہِ آفتاب آسہِ، ژٲنٛگۍ چھِنہٕ یِوان اَتھِ، یہِ سیٚزٕے کَتھا۔ ییٚلہِ آیت اللہ آغا سید یوسف ہِش شخصیت آسہِ، باقیَن چھِنہٕ تَتہِ، تَتہِ چھِ سٲری رَٹان گاش تَمہِ منٛز، وۄنۍ گوٚژھ أسۍ تہِ کُنہِ جایہِ اَمِچ پرواہ لَبٕنۍ تہٕ أسۍ تہِ گٔژھۍ کُنہِ جایہِ اَتھِ یِنۍ۔ آغا صٲبَس اوس مُرشِد، پیٖر، سورُے کینٛہہ پَنُن بابہٕ صٲب۔ سُہ اوس پرٛٮ۪تھ کُنہِ چیٖزَس وَنان، یہِ مےٚ مٲلۍ کوٚرمُت چھُ، یہِ چھُ فاینل، اَتھ ہٮ۪کو نہٕ اورٕ یورٕ کٔرِتھ کِہیٖنۍ۔ بیٛاکھ دور آو، ییٚمہِ ساتہٕ پانہٕ آغا صٲب وۄنۍ بارسَس آو، سُہ ییٚمۍ تھوٚد تُل، سُہ ٲس تٔمۍ سٕنٛز شجاعت۔ یُس سُہ اکھ سخت تریٖن مرحلہٕ تٔمۍ سٕنٛدِ زندگی منٛز آو، تہٕ تُہۍ یِم معتقدیٖن تٔمۍ سٕنٛدۍ ٲسۍ، تَمہِ منٛزٕ عبوٗر کَرُن، سُہ ہیٚکہِ نہٕ اکھ بُزدِل کٔرِتھ، تَتھ منٛز ہیٚکہِ سرینڈر گٔژھِتھ۔ ہے، نسا وۄنۍ کَتھ چھو تفریٖقی، تھٲیِو تہٕ مۄکلٲیِو قٕصہٕ۔ مگر جُرأت مندانہ قدم تُلِن درٛاو۔ اکھ وقتا اوس وَنان، خبر یِم کرنا کینٛہہ کِنہٕ کِہیٖنۍ نہٕ۔ بعضی چھِ تٲریٖخی شخصیت تہٕ تٲریٖخی فٲصلہٕ چھِ تاریٖخ وَنان، یہِ اوسا صحیح کِنہٕ یِم ٲسۍ غلط۔ تٔمۍ سٕنٛدِ زندگی منٛز تَتھ زمانَس منٛز چھِنہٕ تِم یِوان اَتھِ کینٛہہ۔ أسۍ ہٮ۪کو وٕنکیٚس آرام سان ؤنِتھ، تہِ کیٛاہ دٔلیٖل ٲس۔ یہِ اوس اکھ بَڑٕ اکھ، یِمن اعتقاد تٔمِس پٮ۪ٹھ اوس، یِم تٔمۍ سٕنٛدۍ معتمد ٲسۍ، یِمن تٔمِس سۭتۍ اکھ لگاو اوس، سُہ اکھ نسل کوٚر تٔمۍ پانے تربیت۔ یعنی سُہ یُس وٕنکیٚس، مثلاً، سانہِ زندگی، بہٕ وَنہٕ میانہِ ایجہِ ہُنٛد یُس نسل چھُ، یِم آغا صٲبَس سۭتۍ وابستہٕ ٲسۍ، تِم کٔرۍ آغا صٲبَن پانے تربیت۔ تَتھ منٛز چھُ اکھ یہِ کہِ اکثر چھِ تِمے کم کینٛژھا، یِتھ کٔنۍ شیخ صٲبَن تہِ ووٚن، کم کینٛژھا چھِ کانٛہہ آسان پَتہٕ اورٕ یورٕ۔ اکثر تِمے یِمَن وٕنہِ تہِ خوفِ خۄدا دِلَس منٛز چھُ۔ یِم وٕنہِ تہِ تِتھَے کٔنۍ چھِ دیٖنی معاملات کران، یِتھ کٔنۍ تِم آغا صٲبنہِ زندگی منٛز ٲسۍ کران۔ کیونکہ تِمن اوس اکھ اصوٗل آمُت اَتھِ، اَسہِ چھِ آغا صٲبَس نِش تیٚلہِ جاے، ییٚلہِ أسۍ دیٖنَس پٮ۪ٹھ عمل، اگر اَسہِ یہِ کوٚر نہٕ، یہِ دی نہٕ اَسہِ پانَس برونٛٹھ کَنہِ یِنہٕ کینٛہہ۔ یہِ نسل کوٚر تٔمۍ پانَے تربیت۔ دوٚیِم اکھ یُس بہٕ ییٚتنَس عرض کرٕ تہٕ کلام کرو تمام، سُہ چھُ یہِ کہِ سُہ اوس محب حسین، عاشق حسین، عزادار امام حسین علیہ الصلوۃ والسلام، تتھ چھُنہٕ شکا کٕہٕنۍ۔ کہِ أسۍ ٲسۍ بوزان مومن سٕنٛز علامات چھِ سُہ، یہِ چھُ اَسہِ آغا صٲبنہِ زبٲنۍ بوٗزمُت، مومن سٕنٛز علامات چھِ ییٚلہِ حسین سُنٛد ناو وَنہِ، تٔمِس گژھِ أچھ منٛز اوٚش۔ أسۍ ٲسۍ وٕچھان سُہ آغا صٲبَس۔ یعنی أسۍ ٲسۍ آسان مَوٲزۍ بوزان، آغا صٲب اوس درس شروٗع کران، أسۍ ٲسۍ آسان بوزان، أسۍ دَپان بوزو وۄنۍ ییٚلہِ کربلا واتہِ۔ تیٖتِس کالَس ٲسۍ تِم آسان تیوٗتاہ سُہ اوٚش ترٛوومُت۔ واریاہ ٲسۍ تِم یِم تٔمۍ سٕنٛدِس اَتھ اوٚشَس وٕچھِتھ وَدان ٲسۍ۔ حقیٖقتاً، یعنی اکھ منفرد انداز کربلا بیان کرُن۔ تٔمِس سُہ پَنُن سُہ عشق کربلا، عشق حسین علیہ السلام۔ یِتھ کٔنۍ اَمہِ برونٛٹھ تہِ چھُ مےٚ یہِ عرض کوٚرمُت کہِ تٔمِس ییٚلہِ پَتہٕ بٮ۪مار پیٚیہِ، پَتہٕ ووٚن ڈاکٹرَن کہِ زیادٕ کالَس گژھِ نہٕ یہِ مجلِس پٔرِن، مگر زیادٕ کالَس نہٕ کِہیٖنۍ۔ وۄنۍ کوٚر اَسہِ عرض، دوٚپُس یِتھ کٔنۍ، دوٚپُن، یَتھ زِندگی منٛز ہٮ۪کہٕ نہٕ بہٕ مجلِس پٔرِتھ، مےٚ چھَنہٕ سۄ زِندگی ضوٚرتھٕے۔ مےٚ چھُنہٕ اَمہِ بغٲر ضوٚرَتھ۔ مےٚ یہِ چھُ، تہِ چھُ، سُہ چھُ مےٚ یی۔ بہٕ یہِ ژھانٛڈان چھُس، تہِ چھُ مےٚ أتی میلان۔ تہٕ اَتھ منٛز آیت اللہ العظمیٰ علامہ شیخ جعفر شُشتری، یہِ چھُ اکھ بوٚڑ اکھ طوٗفانہ۔ تٔمۍ سُنٛد کلام، یعنی حقیٖقتاً تِم کِتاب ییٚلہِ اِنسان پَران چھُ، تعجب، کیٛازِ مُجتہد چھِنہٕ واز پَران کینٛہہ، مُجتہدَن منٛز چھُنہٕ رسم واز پَرنُک۔ شیخ جعفر شُشتری اوس واز پَران، مُجتہد ٲسۍ دستار ترٛاوان پَتھر، پَتہٕ ٲسۍ وَدان۔ نہ امام حسینس پٮ۪ٹھ، گۄڈٕنِکِس تتھ درسِ اخلاقس منٛز، سُہ قبر، سُہ محشر، سُہ خوفِ خدا، تِتھ کٔنۍ اوس آغا صٲب سُہ اسہِ برونٛٹھ کنہِ تراوان کہِ تھر تھر ٲس اژان۔ واریاہ، مےٚ چھُ یقیٖن، واریاہ رُکے گۄنہو نِش فقط تِمو وازو سۭتۍ۔ یِتھ کٔنۍ آو پتہٕ سُہ بیان کرُن۔ مےٚ چھَنہٕ بٔڈِ باب صٲبٕنۍ پتہ کِہیٖنۍ، مےٚ چھَنہٕ پتہ تِم کِتھ کٔنۍ ٲسۍ واز پران، ییٚلہِ کہِ تِم ٲسۍ پانہٕ اکھ صاحبِ نفس نفر، کہِ تِم ییٚلہِ بیان ٲسۍ کران، مےٚ چھُ بوٗزمُت یِمنٕے بُزرگن نِش۔ ییٚتہِ اوس اکھ بُزرگا، خۄدا کٔرِنَس مغفرت، تٔمِس ٲسۍ وَنان فارق بڈگٲمی۔ مشہوٗر شخصیت۔ دَپان ییٚلہِ سُہ اور کربلا گوٚو، پَتہٕ دوٚپُن، یہِ شیخ جعفر شُستری کَتہِ چھُ دفن؟ پَتہٕ تُلُن، اوسُن نِمٕژ آغہٕ صٲبٕنۍ مجلِس نِمٕژ، ٹیپ رِکارڈر اوسُن تھوٚومُت سۭتۍ، موبایل ٲسۍ نہٕ کِہیٖنۍ، ٹیپ رِکارڈر۔ پَتہٕ تھوٚونَس قبرِ پٮ۪ٹھ۔ دوٚپنَس، شیخ، بوز، ژےٚ چھی ووٚنمُت، ادا چھی نہٕ توٚگمُت کَرُن۔ بڈگامٕکۍ، خصوٗصاً بڈگامٕکۍ، یِم چھِ تیٖتیٛاہ مانوٗس شیخ جعفر شُستریَس سۭتۍ، تیوٗتاہ آسہِ نہٕ عراقَس منٛز کٲنٛسہِ۔ حقیٖقت چھِ، یعنی حقیٖقت۔ پَتہٕ ییٚلہِ وۄنۍ تٔمِس قۄدرتی یِمو سُہ آغہٕ صٲب بوٗزمُت آسہِ ہا، تِم آسَن پنٛنہِ جایہِ سونٛچان، وۄنۍ یہِ درٛاو شیخ جعفر شُستری تہِ مۄکلیو۔ پَتہٕ ییٚلہِ ییٚمۍ آغہٕ صٲبَن سُہ بیان کوٚر، تہٕ حقیٖقتاً سُہ درٛاو، شیخ جعفر شُستری موٗد۔ یا تِتھ کٔنۍ ہیٚکہِ نہٕ کٕہٕنۍ تہِ، سُہ چھُنہٕ کَتھٕے۔ سُہ بقولِ أکِس عزیٖز سٕنٛدۍ دوٚپُن، مےٚ وَن ژٕ، یہِ کِتاب چھا کٲشِر پٲٹھۍ؟ مےٚ ووٚنُس، نہ۔ دوٚپُن، آغہٕ صٲب کِتھ کٔنۍ پَران یہِ کٲشِر پٲٹھۍ؟ بہٕ چھُس ترجمہٕ کران۔ دوٚپُن، تَتھ چھُ لگان ٹایم۔ یہِ چھُ عربی، یہِ چھُ فارسی، یہِ ترجمہٕ کر، یہِ چھُ بالکل نظر ترٛاوان برونٛٹھ کُن، برونٛٹھ کَنہِ چھُ اَسہِ یہِ، وَنان زَن چھُ کٲشُر تُلان۔ حقیٖقتاً ہمیشہِ اوس تٔمِس اَکھ چیٖز، ییٖتِس کال، مےٚ چھَنہٕ پَتہ تِمَن کۭتِس کالَس چھُ عراق پَتہٕ آغہٕ صٲبَس سۭتۍ وۄتھُن بِہُن روٗدمُت، مگر پرٛٮ۪تھ کانٛہہ تُلہٕ ترٛاو آغہٕ صٲبُن، سُہ اوس تِمو بالکل روٚٹمُت۔ مےٚ چھِ واریاہ لَٹہِ تِم وٕچھمٕتۍ، مجلِس اوسُکھ آسان گژھُن یا محرمَس منٛز ٲسۍ مجلِس پَران، پَتہٕ ٲسۍ کِتابہِ کَران مُطالعہ۔ مےٚ چھِ تِم واریاہ لَٹہِ وٕچھمٕتۍ تَتھ منٛز تہِ وَدان۔ ییٚلہِ تِم دردَس پٮ۪ٹھ واتان ٲسۍ نا، مُطالعہ ٲسۍ کَران، پَتہٕ چھُ آسان سونٛچان اِنسان ادا کِتھ کٔنۍ کَرٕ، اوٚش اوس آسان جٲری۔ تہٕ یِم ییٚمہِ خاص بڈگامٕکۍ میٛانہِ وٲنٛسہِ ہِنٛدۍ تہٕ یا مےٚ کَم لٔڑکہٕ چھِ، تِمن واتہِ نہٕ ودنس کٕہٕنۍ۔ اورٕ سورُے اگر أسۍ علاقہٕ تُلو، تِمن واتہِ نہٕ ودنس کٕہٕنۍ۔ تِم چھِ مۄنٛڈٕ زنانہِ ہٕنٛدۍ پٲٹھۍ ودان۔ اگر کٲنٛسہِ بیٚہہِ نہٕ، سُہ گژھِ یُن اوٗٹھمہِ یا آغہٕ صٲبٕنۍ کانٛہہ ویٖڈیو گژھِ وٕچھُن۔ لۄکٕٹۍ لۄکٕٹۍ لٔڑکہٕ، لۄکٕٹۍ لۄکٕٹۍ لٔڑکہٕ، لۄکٕٹۍ لۄکٕٹۍ کورِ، مستوٗرات، بُزرگ گٔے پننہِ جایہِ۔ کیٛازِ سۄ ادایگی یۄس آغہٕ صٲبس ٲس تہٕ یِتھ کٔنۍ سُہ تِمن آپراوان اوس۔ تہٕ حقیٖقتاً، یِم تِم چھِ، تِمن چھُ کربلا سورُے تی یہِ آغہٕ صٲبن ووٚنمُت چھُ۔ آغہٕ صٲب اوس اَسہِ سٲر کرناوان کربلاہَس۔ کَتہِ ووٚتھ، کَتہِ بیوٗٹھ، کَتہِ ووٚتھ گُرِ پٮ۪ٹھ، کَتہِ نَس وٕچھِنۍ کٔنٛڈۍ زال۔ ییٚلہِ أسۍ یہِ کربلا گژھان چھِ، أسۍ چھِ برابر آسان ژھانٛڈان تی۔ بہٕ وَنو تۄہہِ پَنُن، بہٕ ییٚلہِ گۄڈٕنِچ لَٹہِ کربلا گوس، ترٛٮ۪ن دۄہَن آو نہٕ مےٚ کِہیٖنۍ۔ زیارت تہِ کٔرٕم، امام حسین علیہ السلام نِس حرمس منٛز تہِ ژاس، حضرت عباس علیہ السلام نِس حرمس، مگر مےٚ آو نہٕ اَتھِ کِہیٖنۍ۔ چوٗنٛکہِ آز یِتھ کٔنۍ کربلا چھُ، تَمہِ دۄہ اوس نہٕ، تَمہِ دۄہ ٲسۍ بِلڈِنٛگہٕ، محلہٕ ٲسۍ، خۭمہٕ گاہ اوس نہٕ مےٚ یِوان اَتھِ۔ ترٛیٚیہِ دۄہہِ گوس بہٕ خۭمہٕ گاہَس پٮ۪ٹھ۔ ییٚلہِ بہٕ خۭمہٕ گاہَس پٮ۪ٹھ اِستاد روٗدُس، مےٚ پیوٚو آغہٕ صٲبُن یاد۔ مےٚ چھِ قدمہٕ قدمہٕ پَتہٕ، بہٕ چھُس گوٚمُت پیدل پَتہٕ قدمہٕ قدمہٕ، مےٚ اوس یِوان برابر، بہٕ اوسُس روتلہِ پھیران آسان، 2 بَجہِ، 3 بَجہِ اوسُس بہٕ نیران۔ مےٚ اوس پٮ۪وان سُہ آغہٕ صٲبُن یاد، امام حسین اوس یَپٲرۍ پَکان، حضرت عباس درٛاو یَپٲرۍ۔ یِتھ کٔنۍ سُہ ادا اوس آغہٕ صٲب۔ حقیٖقتاً سُہ عشقِ حسین، سُہ کربلا، یہِ اوس اَکھ خصوٗصیت آغہٕ صٲبَس۔ حقیٖقتاً ٲس خصوٗصیت آغہٕ صٲبَس۔ علاوٕ بر یِم باقٕے تٔمۍ کامہِ کَرِ، یہِ اِنسٹیوٗشن یُس تٔمۍ زِندٕ تھوٚو، یہِ اوس اَکھ سر، وٕنہِ تہِ چھِ مےٚ یِوان یِم بُزرگ، دَپان چھِ، "رجب آو، أین رجبی؟" سۄ مجلِس کَتہِ چھِ؟ حقیٖقت۔ کَتہِ سُہ آغہٕ صٲبُن، سُہ یِم چیٖز وَنٕنۍ، یا یَتھ مسجدِ منٛز، شبِ قدرَن منٛز سُہ وَدُن، روزِ عاشوٗرا۔ مےٚ چھُنہٕ کُنہِ جایہِ وٕچھمُت تیُتھ عاشوٗرا کینٛہہ۔ بہٕ ہٮ۪کہٕ یہِ ؤنِتھ کہِ تیُتھ عاشوٗرا یُتھ آغہٕ صٲب پَران اوس، تہٕ تیُتھ عاشوٗرا یُتھ یِم مومِن بۄنہٕ کَنہِ پَتہٕ وَدان ٲسۍ۔ نہ۔ بہٕ اوسُس گژھان نٮ۪ماز پَرنہِ بیٚمِیُن۔ أسۍ ٲسۍ تَتہِ جلدی جلدی کَران۔ پَتہٕ ٲسۍ یِوان، ییٚتہِ اوس آسان فُل۔ پَتہٕ ٲسۍ بیٚہوان کُنہِ جایہِ نیٚبرٕ کَنہِ یا أنٛدرٕ کَنہِ بَنہِ ہا جاے، کیٛاہ سا عاشوٗرٕچ مجلِس چھِ بوزٕنۍ۔ تہٕ حقیٖقتاً سُہ دردِ سید الشہداء، سُہ چھُ اَکھ خصوٗصیت، سُہ اوس آغہٕ صٲبَس۔ ہُہ یہِ امام بارٕ بناوُن، یِم مکاتب، یِم چھِ حقیٖقتاً اکھ کارنامہٕ آغہٕ صٲبُن، ییٖتِس کالس یِم روزن، آغہٕ صٲب روزِ زِندٕ۔ مگر یہِ چھُ اکھ خاص چیٖز۔ اَمے چھِ آز أسۍ تہِ کوٗشِش کران کہِ یہِ اوس مُحب، عزادار اوس، أسۍ تہِ کرو مجلس امام حسینن برگزار تہٕ یِم ثواب کرو ہدیہِ أمِس جنابس۔ کیوں یِم چھِ بالآخرہ ذِکرِ امام حسین چھِ پانہٕ اکھ عبادت، تتھ چھُنہٕ شک کٕہٕنۍ۔ مُمکِن چھُ کانٛہہ کرِ اعتراض، ہے، وۄنۍ کیٛازِ اوسوٕ تۄہہِ کرُن مرثی، تُہۍ کٔرۍزِہو بدل کینٛہہ کٲم۔ البتہ وُنہِ چھِ تِم، خۄدا تھٲینَکھ صحت و سلامت۔ اگر کٲنٛسہِ تٲریٖخی شخصیت سُنٛد بوزُن گژھِ، سُہ گژھِ بوزُن تِمن نِش یِم تَمہِ ساتہٕ زِندٕ ٲسۍ۔ مُمکِن چھُ کینٛژن چیٖزن سۭتۍ گژھیو تۄہہِ اتفاق، کینٛژن چیٖزن سۭتۍ گژھیو تۄہہِ اختلاف، ہیٚکہِ ٲسِتھ۔ پرٛٮ۪تھ أکِس چھِ پنٕنۍ پنٕنۍ نظر پرٛٮ۪تھ کُنہِ پہلوٗوَس منٛز۔ مگر یہِ ییٚمہِ ساتہٕ یِم، مثلاً یِم آغا سید یوٗسف علیہ رحمہ سۭتۍ ٲسۍ، تِمو منٛز چھِنہٕ وٕنکیٚس کم کینٛژھا۔ وٕنکیٚس چھِ أسۍ ییٚلہِ أسۍ بوزان چھِ آغا سید یوٗسف، أسۍ دَپان، کاش تِمو منٛز آسہِ ہا کانٛہہ اَسہِ وَنہِ ہا۔ کیٛازِ تٔمِس ما چھِ ژھانٛڈٕنۍ سند، سُہ چھُ پانہٕ تَتھ منٛز۔ أسۍ ہٮ۪کہو مثلاً اکھ علمی، مگر کم زانن تٔمِس، کم چھِ تٔمِس برونٛٹھ کنہِ وۄتھمٕتۍ بِہِتھ۔ بیٚیہِ یُس دور آغا صٲبس آو، سُہ اوس واریاہ سخت دور۔ یعنی وٕنکیٚس اگر تَتھ پٮ۪ٹھ أسۍ ٲس کھُلاوو، مُمکِن چھُ صدہا کنٹرورسیز وۄتھن۔ کیٛازِ سُہ اوس دور، سُہ چھُ تاریٖخ پننہِ جایہِ محفوٗظ تھٲیِتھ، تَتھ گژھِ نہٕ اور۔ پرٛٮ۪تھ أکۍ سُنٛد رول چھُ یِوان پننِس زمانس منٛز لیکھنہٕ، أمۍ کیٛاہ کوٚر، خصوٗصاً ییٚلہِ قوم مُشکِلس تہٕ کُنہِ طوٗفانس منٛز مُبتلا گوٚمُت آسہِ، تَمہِ ساتہٕ کیٛاہ چھُ أمۍ سُنٛد رول، یہِ چھُ تاریٖخ کران پانے فٲصلہٕ۔ تہٕ یِتھ کٔنۍ شیخ صٲبن ییٚتنس تہِ ووٚن، ژھرِوٕے اَتھو، حقیٖقتاً ژھرِوٕے اَتھو۔ اَکہِ لَٹہِ گوٚو یِتھَے کٔنۍ بحث، بہٕ اوسُس ایران وٕنہِ گژھنَے، اوس یِہوٚے اِمام بارُک بحث، اِمام بارٕ چھُ بَناوُن، اِمام بارٕ چھُ بَناوُن۔ پَتہٕ فرمو آغا صٲبَن، نہ، ییٖتِس کالَس گۄڈٕ وٕچھو اَتھ کیٛاہ گژھِ ایسٹِمیٹ۔ ییٚمہِ ساتہٕ سُہ ایسٹِمیٹ ویسٹِمیٹ گوٚو، گۄڈٕ سۄمبراوو پونٛسہٕ، نٮ۪صفا کَروس جمع۔ اگر رۄپیہِ 5 کَرور لَگان چھِس، 2.5 کَرور کَرو جمع، پَتہٕ کَرو أسۍ اَتھ پٮ۪ٹھ کٲم۔ درحال یہِ کہِ مےٚ چھُ پَنُن برادر وَنان، دَپان، ییٚمہِ ساتہٕ بہٕ اوسُس نہٕ ییٚتہِ کینٛہہ، ییٚمہِ ساتہٕ اَسہِ کٲم شروٗع کٔر، 60,000 کِنہٕ 80,000 ٲسۍ چَندَس، کِنہٕ اَمہِ کھۄتہٕ کَم، لَچھ رۄپیہِ تہِ اوس نہٕ کِہیٖنۍ۔ اور دَپان 65,000، 65,000 پٮ۪ٹھ وٲتۍ 8 کَرور رۄپیہِ۔ یہِ اوس اَکھ سُہ جُرت مندانہٕ قدم۔ دَپان اوس، یہِ چھُ اِمام حُسینُن گَرٕ، ییٚلہِ نہٕ سُہ بَنایہِ، أسۍ کیٛاہ کَرو؟ ییٚلہِ تٔمِس خۄش کَرِ، بَنایہِ۔ حقیٖقت قدم چھُ تُلُن اَسہِ، توفیٖق چھُ منٛگُن ہیٚرِ۔ آز ہیٚتِن یِم، چاہے سُہ اِمام بارٕ آسہِ، چاہے مدرسہٕ آسہِ، چاہے مثلاً مکاتب آسن، یِم چھِ سٲری تٔمۍ سُنٛد سُہ اکھ قدم یُس تَمہِ ساتہٕ، نہ یِم کہِ مُشکِل گٔے حالات تہٕ وۄنۍ بیٚہمو ژھۄپہٕ کٔرِتھ، چندٕ چھُ خٲلی تہٕ وۄنۍ بیٚہمو ژھۄپہٕ کٔرِتھ۔ مےٚ کوٚر اوترٕ تہِ کھنہٕ پٮ۪ٹھ عرض کہِ تجرُبہٕ چھُ یہِ کہِ ییٚلہِ تُہۍ خۄداے سٕنٛدِ خٲطرٕ کٲم کٔرِو، تۄہہِ چھو قدم تُلُن، اَمہِ پَتہٕ چھُ ترٛاوُن خۄدایَس پٮ۪ٹھ۔ قدم تُلنَے اگر تُہۍ خۄدا ژھٲنٛڈِو، سُہ یِیو نہٕ برونٛٹھ کُن۔ سُہ چھُ دَپان، شۄنٛگِو تُہۍ، بہٕ ترٛاوو پٮ۪ٹھ لحاف۔ آغا صٲبَن کَرِ یِم کٲم۔ تہٕ یِم ٲسۍ کینٛہہ، پرٛٮ۪تھ أکِس، بہٕ وَنہٕ یہِ کہِ مےٚ یہِ پنٛنہِ جایہِ سَمٕجھمُت چھُ، پرٛٮ۪تھ اَکھا چھُ یور یِوان پَنُن پَنُن کِردار ادا کَرنہِ۔ وۄنۍ ییٚمِس فِکرِ تَرِ، سُہ چھُ ہٮ۪کان سُہ چیٖز، سُہ پٔزۍ پٲٹھۍ سُہ کِردار اَصٕل پٲٹھۍ ادا کٔرِتھ۔ یِم شخصیت یِم چھِ، چوٗنٛکہِ یہِ چیٖز مےٚ چھَنہٕ پَتہ تۄہہِ چھا پَتہ نہ چھا پَتہ، آغا صٲب ٲسۍ نہٕ راتَس شۄنٛگان زیادٕ کالَس کینٛہہ۔ تِہِنٛد نِندٕر گٔیے 2 گٲنٛٹہٕ، 2.5 گٲنٛٹہٕ۔ تِم ٲسۍ نٮ۪مازِ صُبح برونٛٹھ، مےٚ چھُ یاد، چوٗنٛکہِ الارام ٲسۍ أسی تھاوان، یا بہٕ یا میون بوے، یَتھ خصوٗصاً سُہ اوس تھاوان گَرِ الارام۔ سُہ اوس مثلاً رٮ۪تہٕ کول آیو، دَپان اوسُس، 2:30 بَجہِ تھٲیزِ یَتھ الارام۔ تِم ٲسۍ معموٗلاً وۄتھان نٮ۪مازِ صُبح برونٛٹھ 1.5 گٲنٛٹہٕ، 2 گٲنٛٹہٕ۔ اَسہِ چھِ، یِم اَسہِ وٲلدٕ چھِ، تِم چھِ وَنان، دَپان چھِ، تیوٗتاہ اوس یہِ قرآن تہٕ دُعا پَران، تیوٗتاہ اوس یہِ قرآن تہٕ دُعا پَران کہِ اَتہِ اوس اِنسان حٲران گژھان۔ یِمَن دۄہَن، گۄڈٕنِکٮ۪ن دۄہَن چھِ مےٚ پَتہ، تِم ٲسۍ 3 دۄہَن منٛز اَکھ ختم کَران۔ سُہ اوس تَمہِ علاوٕ یہِ تِم صُبحن قرآن پَران ٲسۍ۔ یِم دُعا، یِم تِمو تِمَن اساتیٖدو، مخصوٗصاً عارف باللہ آیت اللہ سید عبدالکریم کشمیری، یِم تِمو تِمن تِم دِتمٕتۍ ٲسۍ، تِم ٲسۍ تِمن پٮ۪ٹھ عمل کران۔ حقیٖقتاً اکھ الگ اکھ چیٖزا اوس۔ یعنی اَسہِ، بہٕ وَنہٕ یہِ کہِ ییٖتِس کالس اَسہِ آغہٕ صٲب گرس منٛز اوس، اَسہِ ٲس نہٕ بلاے پوران کِہیٖنۍ۔ تۄہہِ تہِ ہیٚچھنٲینو حدیث قصہ پٔرِو، شبِ جمعہ، مُختٔلِف چیٖز۔ یِم ٲسۍ سُہ بَڑٕ اَتھ پٮ۪ٹھ اوسُس، اَکھ رِشتہٕ اوسُس خۄدایَس سۭتۍ، تہٕ خۄدایَن ہوو اَسہِ آغہٕ صٲب ییٚلہِ ییٚمہِ دُنیا درٛاو۔ تَمہِ ساتہٕ ہوو تٔمۍ، ییٚمۍ خۄدایَس تھپھ آسہِ کٔرمٕژ، خۄداے چھُ تٔمِس عزت تہٕ احترام دُنیاہَس منٛز تہِ دِوان، عزت تہٕ احترام دُنیا منٛز نیرنہٕ وِزِ تہِ دِوان۔ سٲنۍ کٲم کیٛاہ چھِ؟ آغہٕ صٲبٕنۍ یاد روزِ زِندٕ۔ خۄدایَس آسہِ تھاوٕنۍ، أسۍ روزو یا نہ روزو، أسۍ کَرو یا نہ کَرو۔ ییٚمۍ یِم پَنُن خلوٗص سان کٲم آسہِ کٔرمٕژ، تٔمۍ سُنٛد ذِکِر چھُ خۄدا کران پانَے۔ یہِ چھُ تاریٖخَن ہوومُت، اَتھ پٮ۪ٹھ چھُنہٕ کانٛہہ نوٚو بحث کَرُن کینٛہہ۔ آ، أسۍ کِتھ کٔنۍ روزو اَتھ کاروانَس سۭتۍ؟ سُہ گوٚو یہِ کہِ خۄدا، دیٖن، اَتھ گژھو أسۍ تھپھ کَرٕنۍ، اَمہِ علاوٕ نہٕ کِہیٖنۍ۔ آغہٕ صٲبُن تہِ اوس یِہوٚے وتیٖرٕ، تِم ٲسۍ دَپان، تِمَن کوٚر مےٚ اَکہِ لَٹہِ، دوٚپمَکھ، یِم چھِ بِچٲرۍ یِوان برونٛٹھ کُن، یِم چھِ کَران تۄہہِ مَس چھِ کَران یَتھ اَپارِ، تُہۍ ٲسۍزیو پَتہٕ گَرِ یہِ چھَلناوان، اگر تۄہہِ باسان چھُ مثلاً یہِ چھُ گژھان مٲلہٕ، مہ ٲسِو یہِ کَران۔ دوٚپُن، مےٚ چھِنہٕ پَسنٛد ووٗنٛٹہٕ طواف کَرٕنۍ۔ حقیٖقتاً۔ دوٚپمَس، تہِ کیٛاہ گوٚو؟ دوٚپُن، بہٕ چھُس نہٕ کانٛہہ مُتبرک چیٖز، یِم یِن تہٕ ترٛاوَن مےٚ مَس کَران۔ یہِ بہٕ یِمَن وَنان چھُس، یِم کٔرِن تی، میٛانہِ خٲطرٕ چھُ کٲفی تی، مےٚ چھِنہٕ یِم طواف وواف ضوٚرَتھ کِہیٖنۍ۔ یہِ تٔمۍ ترٛوو، تُہۍ زٲنِو میٛانہِ کھۄتہٕ سُہ بہتر۔ خلوٗص، دیٖندٲری، دیٖنٕچہِ رَزِ تھپھ کَرٕنۍ، دُنیاہَس سۭتۍ نہٕ پَنُن پان ختم کَرُن، کانٛہہ تِژھ کٲم اَکھ کَرٕنۍ کہِ تاریٖخَس منٛز گژھو أسۍ زِندٕ روزٕنۍ۔ سۄ گژھِ آسٕنۍ خۄداے سٕنٛدِ خٲطرٕ۔ یہِ چھُ آغہٕ صٲبُن ٲخری تہٕ مُہِم تریٖن پیغام۔ پَتہٕ تُہۍ اگر معموٗلی پٲر بَنٲیِو، سۄ تہِ کھسہِ آسمانَن۔ اَکہِ دۄہ کَریومَس عرض، ٲخری کلام کَرٕ بہٕ یہِ ییٚتنَس۔ دوٚپمَس، اورٕ یورٕ کَرو کینٛژھا، وٕچھو کیٛاہ، اَمیُک اِمام بارٕ خٲطرٕ کَرو پونٛسہٕ جمع۔ دوٚپُن، اگر یِم غریٖب میٛٲنۍ ژھیٚیہِ پٲر بَناوَن، پانہٕ بَناوَن، سۄ چھِ بَڑِ تاج محل کھۄتہٕ بہتر۔ حقیٖقت تہِ گٔے سۄے۔ وٕنیُک تام، چاہے شِگَن پورِس منٛز سکوٗل، چاہے اِمام بارٕ، چاہے وٕنکیٚس اَسہِ مکتبَن پنٛنہِ بِلڈِنٛگ، اِنشاء اللہ الرحمن، اگر خۄدایَن یوٚژھ، اَسہِ بَنہِ پرٛٮ۪تھ جایہِ مکتبَس پَنٕنۍ بِلڈِنٛگ۔ واریاہ مکتب چھِ اَسہِ وٕنکیٚس، یِم وٕنکیٚس اَسہِ اِمام بارَن منٛز چھِ چَلان یا کُنہِ، مگر اَکھ قدم ووٚتھ۔ یہِ چھُ فقط چھُ تٔمۍ سُنٛد خلوٗص۔ یِم سٲری، اَکھ رۄپَے چھَنہٕ آمٕژ نیٚبرٕ، یِم چھِ سورُے یُس تۄہہِ دیُتمُت۔ اَکھ چیٖز یُس تٔمۍ حٲصِل کوٚر تہٕ یُس مُہِم چھُ أکِس اجتمٲعی نفرَس تہٕ أکِس رہبرَس، سُہ چھُ یہِ کہِ لُکَن ہُنٛد اعتماد۔ أکِس بُزرگوارَس سۭتۍ کَرے مےٚ اَکہِ دۄہ کَتھ اَکھ، دوٚپمَس، اَکھ مسلہٕ حظ گوٚو سٲنِس خاندانَس آغہٕ سید یوٗسف صٲبنہِ گُزرنہٕ پَتہٕ۔ لُکَن حظ روو اعتماد۔ لُکَن روو، مثلاً، آغہٕ سید یوٗسف اوس گژھان کُنہِ جایہِ، علیہ رحمہ، پَتہٕ اوس تَتہِ وَنان، دَپان اوس، وعظ اوس پَران یِہوٚے شیخ جعفر شُشتٔری سُنٛد اخلٲقی وعظ، "لن تنالوا البر حتى تنفقوا مما تحبون"، انفاق کٔرِو، یہِ دُنیا کَتھ لَگیو یوٗتاہ۔ شامَن ٲسۍ یِم بُزرگ یِوان، "رَٹھ حظ، اَسہِ حظ گٔے یِم 2 کنال گٔیی ژےٚ، 3 کنال گٔیی ژےٚ، نۄم گٔیی پونٛسہٕ۔" سُہ اوس یِوان، بَناوان اوس اَتھ بڈگٲمِس منٛز، یُس یہِ تُہۍ وٕچھان چھِو، یہِ اوقاف، یِم بِلڈِنٛگہٕ، اِمام بارٕ، یہِ چھُ تٔمۍ کوٚرمُت، لُکھ تَتھ وَنان شریٖک کٔرمٕتۍ أکِس اَصلہِ کامہِ۔ یِمو تہِ تَمہِ ساتہٕ تٔمِس تَتھ شرکت کٔر، یہِ تٔمِس درجہٕ چھُ، تہِ چھُ تِمن تہِ۔ سُے چیٖز تُل آغہٕ سید محمد فضل اللہ علیہ رحمہ کہِ مےٚ چھُ مٲلۍ ہیٚچھنومُت، اورٕ یورٕ گژھن نہٕ اَتھٕ دارٕنۍ، تورٕ گژھِ دیُن، اورٕ گژھِ نہٕ اَنُن کِہیٖنۍ۔ سانٮ۪ن یِمن غریٖب مومنن چھِ تیٖژاہ ہٮ۪مت، تیٖژاہ ہٮ۪کتھ کہِ یِم بوٚڑ اکھ ایمپایر ہٮ۪کن کھڑا کٔرِتھ۔ ثٲبِت تہِ گوٚو۔ تہٕ اِنشاء اللہ اگر خۄداوندِ مُتعال سُنٛد یَژھُن اوس، اہلِ بیتِ اطہارن ہٕنٛز، بہٕ وَنہٕ کہِ رضایت ٲس تہٕ امامِ زمان عجل اللہ تعالیٰ فرجہ الشریف سٕنٛز نظرِ عنایت آسہِ تہٕ تۄہہِ مومنن ہُنٛد تعاوُن آسہِ، واریاہ چیٖز وٕچھو أسۍ برونٛٹھ کُن تِم، یِم یِمن بُزرگن ہٕنٛدِ دُعا تہٕ یِہنٛدِ خلوٗصہٕ سۭتۍ وجوٗدس منٛز یِن اِنشاء اللہ۔ تہٕ ییٚمہِ خاندانن چھِ ہمیشہِ کٔرمٕژ کوٗشِش، خصوٗصاً آغہٕ سید یوٗسفن، أمۍ سٕنٛدِ گرن، کہِ تۄہہِ اگر کانٛہہ رقم تِم رٹنو، یِم اگر کانٛہہ خاص کٲم کرن، تتھ منٛز روٗزِو تُہۍ شریٖک۔ تہٕ اِنشاء اللہ یہِ کانٛہہ جان کٲم چھِ گژھان، تتھ منٛز چھِو تُہۍ شریٖک۔ چاہے أسۍ بٮ۪مارس کٲنٛسہِ 10 رۄپیہِ دِمو، چاہے کٲنٛسہِ طٲلبہِ علمس کٲنٛسہِ 100 رۄپیہِ دِمو، چاہے کٲنٛسہِ درماندٕ گٔمتِس کینٛہہ، تُہۍ سٲری چھِو تتھ منٛز شریٖک۔ تہٕ خۄدا گژھِ اَسہِ رَٹُن تَتھ منٛز شریٖک۔ تُہۍ چھِو ٲستھٕے۔ یِم چھِ تُہُنٛد، یُس یہِ محبت چھُ یِمَن بُزرگوارَن ہُنٛد، أسۍ چھِ ہٮ۪کان یِم بٔڑۍ بٔڑۍ قدم تُلِتھ۔ تہٕ اِنشاء اللہ یہِ روزِ یِتھَے کٔنۍ، یہِ یاد تہِ روزِ، یہِ ساتھ تہِ روزِ، تاکہِ أسۍ ہٮ۪کو تِم کار کٔرِتھ کہِ یِم اَکہِ وقتہٕ وَنان ٲسۍ شاید ہٮ۪کَن نہٕ کٔرِتھ أسۍ کرو تِم انشاءاللہ۔ بیٚیہِ تھاوو اکھ بوٚڑ اکھ چیٖزا برونٛٹھ کنہِ، پتہٕ چھُ برونٛٹھ کنہِ تاریٖخس، پتہٕ چھِ برٛونٛہمٮ۪ن لُکن، سۄ چھنہٕ اسہِ ذمہٕ دٲری کینٛہہ۔ اسہِ چھِ پنٕنۍ زندگی، اسہِ چھِ یہِ بہتریٖن پٲٹھۍ گُزارٕنۍ، اسہِ چھِ دیٖنِ خۄدایس خدمت کرٕنۍ تہٕ خۄداے سٕنٛدِس دیٖنس چھِ اسہِ عمل کرٕنۍ۔ یِہوٚے چھُ ساروی کھۄتہٕ بوٚڑ خراج عقیدت آغہٕ صٲبس تہٕ آغہٕ صٲبنٮ۪ن اسلافن۔ تہٕ یہِ اسہِ تِمو نعمت دِژمٕژ چھکھ، یہِ اسہِ پٮ۪ٹھ احسان کوٚرمُت چھُکھ، اگر أسۍ نکھٕ ہٮ۪کو وٲلِتھ، سُہ گژھِ فقط أتھۍ پٮ۪ٹھ کہِ آغہٕ صٲب یوٗسف علیہ الرحمہ والرضوان چھُنو تۄہہِ ووٚنمُت، تۄہہِ تہٕ اَسہِ چھُ اَکوے رِشتہٕ، سُہ گوٚو دیٖن۔ اَمہِ علاوٕ چھُنہٕ اَسہِ کٕہٕنۍ تہِ رِشتہٕ۔ حقیٖقتاً تۄہہِ تہٕ اَسہِ چھُ رِشتہٕ سُہ، ییٚمہِ دۄہ أسۍ دیٖن ترٛاوو، رِشتہٕ مۄکلیو، ییٚمہِ دۄہ تُہۍ دیٖن ترٛٲیِو، رِشتہٕ مۄکلیو۔ خۄدا دِیِن اَسہِ توفیٖق دیٖنَس پٮ۪ٹھ عمل کرنَس، خۄدا دِیِن اَسہِ توفیٖق معرفت اسلام حٲصِل کرنَس۔ الٰہی بحق الحسین و جدہ و ابیہ و امہ و اخیہ والائمة المعصومین من ذریتہ و بنیہ۔ اللهم عجل فرج ولينا صاحب الزمان۔ اللهم اجعلنا من أعوانه وأنصاره ومن شيعته ومواليه۔ اللهم اجعلنا من المستشهدين بين يديه۔ الٰہی عاقبت ایمان کر اسہِ عطا، از صلب ایمان دِ نجات، از موت فجأہ و سوء قضا دِ نجات۔ الٰہی پروردگارا، بحق محمد و آل محمد سانٮ۪ن جسمٲنی روحانی دادٮ۪ن کر پننہِ لطفُک دوا۔ خداوندا، بحق محمد و آل محمد یِم یتھ مجلس منٛز بیمار چھِ، یِم نظرن تل بیمار چھِ، یِمو بیمارو بیمار دارو التماس کوٚرمُت، تِمن سارنٕے کر شفاء کامل عاجل عطا۔ حج بیت اللہ، زیارت قبر پیغمبر و ائمۃ المعصومین کر اسہِ نصیب۔ خداوندا، یتھ دۄہس منٛز أمِس آغہٕ صٲبس خٲطرٕ مرثی آیہِ پرنہٕ، ذکرِ امام حسین آو کرنہٕ۔ خداوندا، یہِ کر اسہِ قبول۔ خداوندا، اسہِ کر با تعزیہ داران و شیعیان ابا عبداللہ مشہور، علماء اعلام، حجج الاسلام و آیات عظام، مخصوصاً آیت اللہ العظمیٰ سیستانی تھاوُن بصحیح و سلامت۔ خداوندا، بحق ابا عبداللہ الحسین ولی امر المسلمین امام خامنائی تھاوُن بصحیح و سلامت۔ یِمن کر عمر طولانی با شرف و کرامت عطا۔ جمیع مومنین و مومنات یِم پننہِ جوارس کُن نیٖتھکھ، تِمن کر رحمت و مغفرت۔ مجلس ہٕنٛدۍ ذکور و اناث یِم پننہِ جوارس کُن نیٖتھکھ، تِمن کر رحمت و مغفرت۔ خداوندا، بحق آل محمد، محمد و آل محمد، آغہٕ صٲب کرُن غریق در بحر رحمت۔ تِم کرُکھ محشور با محمد و آل محمد۔ علماء اعلام، حجج الاسلام، آیات عظام، ذوی الحقوق اساتید، مخصوصاً امام خمینی کرُن ساکن در اعلیٰ علیین۔ خداوندا، بحق یِہٕنٛدۍ اسلاف، مخصوصاً جد اعلیٰ، جد امجد، والد ماجد میون تہِ کرُن ساکن در اعلیٰ علیین۔ تِم سٲری کرُکھ با محمد و آل محمد محشور۔ قبر تِہنٛز کر پر نور اور روح تِہُنٛد کر پننہِ نام اکرام تہٕ مجلس ثوابس سۭتۍ مسرور۔ بحرمت سورة الفاتحة۔ جمعہ، بٹوار۔ آ، اَمیُک کٔرِو اعلان۔ جمعہ تہِ۔ بسم اللہ الرحمن بسم اللہ۔ بسم اللہ۔ پننہِ صحت سلامتی خٲطرٕ ییٚمہِ انجمن اکتمال خیر یِم وٕنکیٚنس عمر رسیٖد چھِ تہٕ امہِ کہِ سبب علیل بیمار چھِ، تِمن سارنٕے ہٕنٛدِ ملتمسین بیمار، بیمار دارن ہٕنٛدِ شفایابی خٲطرٕ بلند صلوات۔ اللہ، یا اللہ۔ سامعین عزیز، یِتھ پٲٹھۍ تُہۍ قبلنٕے آگاہ چھِو، بیٛاکھ اطلاع پیشگی چھِ یِتھ پٲٹھۍ زِ صُبحس